اللہ کٔرِن تٔمۍ سٕنٛز قبر تہِ پُر نوٗر۔ یا ربا، ٲسِن ساتہِ حسن یِمو امواتو خٲطرٕ دیُت، تِمن کر مغفرت۔ خدایا، یِمو امواتن خٲطرٕ دیُت، تِمن کر مغفرت۔ یِمو بٮ۪مارن خٲطرٕ دیُت، تِمن کر شفایہِ کاملہ، شفایہِ عاجلہ عطا۔ ٲسِن ساتہِ حسن یہِ سٲرٕے مجلس گٔژھِن آباد۔ ٲسِن ساتہِ حسن یہِ سٲرٕے مجلس گٔژھِن آباد۔ یِم اسلٲمی ماجہِ بیٚنہِ اتھٕ دٲرِتھ کریٖمہ نیٚبرٕ کنہِ تِہِنٛدۍ، تِمن تہِ کر پردٕ دٲری۔ یِم اسلٲمی بیٚنہِ اسہِ مٔنٛزۍ اتھٕ دٲرِتھ، رۄبا، تِمن سوز رٕتۍ خریٖدار۔ خدایا، تِمن سوز رٕتۍ خریٖدار۔ ٲسِن ساتہِ حسن تمام امتس کر مغفرت۔ محمد شفیع ڈار، رۄبا، تٔمِس تہِ کر مغفرت۔ تُہۍ تہِ کٔرِو اتھٕ بُلند۔ شاید وُنہِ چھِ 2 منٹ، کٔژِ منٹہِ پٮ۪ٹھ افطار؟ 15، 1 منٹ، تُہۍ تہِ ؤنۍہوس۔ افسوس از گوم جدا اے ماہ رمضان الوداع۔ افسوس از گوم جدا اے ماہ رمضان الوداع۔ راضی سپد بہرِ خدا اے ماہ رمضان الوداع۔ دوٚپُس اوسُکھ رٮ۪تھا ژٕے رُتُے حضرت حقن اسہِ دیُتمُتُے۔ حق چون۔